السلام علیکم۔ آز بناوو أسۍ ٹھوٗلہٕ ژیوٚٹ، یتھ زن أسۍ ٹھوٗلہٕ ژیٚٹِنۍ تہِ چھِ ونان۔ یہِ چھِ بناوان أسۍ تمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ زُکام باسہِ یا باسہِ ۂٹِس گڑبڑ۔ امہِ سۭتۍ چھُ اَسہِ واریاہ فٲیدٕ میلان تہٕ بیٚیہِ چھِ بناونس منٛز تہِ واریاہ سہلتا آسان۔ تہٕ پٔکِو کرو أسۍ شروٗع۔ مےٚ نیوٗ یہِ بوٚڑ ہیوٗ بانہٕ تہٕ یِم چھِ ٹھوٗل ترٛےٚ۔ پھٕٹرٲوِتھ ترٛاوہوکھ أسۍ یِم ییٚتھۍ منٛز اَکہِ اَکہِ۔ چھُ دوٚیِم تہٕ یہِ گوٚوُس ترٛیٚیِم۔ تہٕ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ اوٚڑ تہٕ دِمو أسۍ یَتھ چھۄکھ ییٚمہِ ہینٛڈ بیٖٹرٕ سۭتۍ۔ ٹھوٗلن اَصٕل پٲٹھۍ چھۄکھ لٔگِتھ تھاوو أسۍ یِم سایڈَس کُن۔ یَپٲرۍ چھِ مےٚ یَتھ کَولہِ منٛز نِمٕتۍ رۄہنہٕ پھٔلۍ 10 تہٕ یِمن بناوو أسۍ وۄکھلَس منٛز پیسٹ۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ کڑٲے تہٕ یَتھ منٛز ترٛاوٕ بہٕ رِفاین تیٖل 2 چمچہٕ۔ تیٖل گرم گٔژھِتھ چھُ مےٚ یہِ گنڈٕ اکھ نیُک نیُک کترومُت تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے تہٕ کرہون أسۍ یہِ ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت۔ گنڈٕ چھُنہٕ اَسہِ زالُن کینٛہہ، ہلکہٕ فرٛاے کرہون تہٕ بیٚیہِ ترٛاوہوس یہِ رۄہنہٕ پیسٹ اوٗرۍ۔ تہٕ یہِ تہِ کرہون أسۍ ییٚتہِ گنڈس سۭتی فرٛاے۔ تہٕ وۄنۍ ترٛاوو أسۍ یہِ چھۄکھ دِتھ ٹھوٗل یَتھ اوٗرۍ تہٕ سۭتۍ سۭتۍ رلاوہون أسۍ یہِ ہَچِو چونٛچہِ سۭتۍ تہِ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ لگاتار رلاوہون أسۍ یہِ ییٚمہِ ہَچِو چونٛچہِ سۭتۍ تہٕ کرہون وۄنۍ یہِ تیار یوٗت کال یہِ یَلہٕ ہیوٗ گژھِ۔ وٕچھ حظ، یَتھ گٔے یِم نِکۍ نِکۍ پھٔلۍ ہی تہٕ وۄنۍ بناوون أسۍ یہِ ہلکہٕ برٛاوُن۔ وۄنۍ ترٛاوو أسۍ یَتھ کینٛہہ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ بٲدیان پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوس یِم مرژٕوانٛگن چمچہٕ ڈۄڈ۔ یہِ چھُ گریُک مرژٕوانٛگُن، اَتھ چھِ مرژٕوانٛگن تھوڑا زیادَے پَہم گژھان۔ بیٚیہِ ترٛاوس لیٚدرِ پیوٗنٛت اوٚڑ، بیٚیہِ ترٛاوہوس یہِ مرژٕ پاوڈر۔ مرژٕ پاوڈر چھِ ۂٹِس باپتھ واریاہ مُفیٖد آسان۔ یہِ ترٛوو مےٚ اَتھ تھوڑا سا۔ بیٚیہِ ترٛاوٕ بہٕ یہِ وٲر یَتھ۔ یہِ چھِ سۄے وٲر یۄس أسۍ بنایے گرِ۔ یہِ ترٛٲو مےٚ وَرِ پیوٗنٛت یَتھ کَولہِ منٛز، بیٚیہِ ترٛوو مےٚ یَتھ سۄکھٕ بول آب تہٕ یہِ رلاوہون أسۍ تہٕ رلٲوِتھ ترٛاوہون أسۍ ییٚتھۍ ٹھوٗلَس سۭتۍ۔ تہٕ بیٚیہِ ترٛاوہوس نوٗنہٕ پیوٗنٛت اوٚڑ بیٚیہِ کَمٕے تہٕ کرہون أسۍ وۄنۍ یہِ ہلکہٕ فرٛاے۔ تَلہٕ چھُ گیس لوٚتُے تھوٚومُت مےٚ، وٕچھ حظ، یہِ گژھِ وۄنۍ وۄزُل۔ بیٚیہِ ترٛاوہوس آبہٕ اوٚڑ کَپ تہٕ رلاوہون أسۍ وۄنۍ یہِ۔ تَلہٕ تھاوو گیس لوٚتُے تہٕ کرہون أسۍ وۄنۍ یہِ تیار، یوٗت کال یہِ آب وۄنۍ شرٛوپہِ یَتھ۔ آب شرٛوپِتھ دِمو أسۍ یَتھ بیٚیہِ پھِرَن۔ وٕچھ حظ، وۄنۍ چھُ سون یہِ ٹھوٗلہٕ ژیوٚٹ تیار تہٕ یہِ چھِ أسۍ خۄشکٕے خۄشکٕے بَتَس سۭتۍ کھٮ۪وان۔ یہِ والوہون أسۍ گیسَس پٮ۪ٹھ بۄن وۄنۍ۔ تہٕ یَپٲرۍ أنۍ مےٚ یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرہون أسۍ یہِ۔ ماشاء اللہ، وٕچھِو حظ کیُتھ مَزٕ دار ٹھوٗلہٕ ژیوٚٹ بَنیو اَسہِ۔ اوہ ہو ہو ہو۔ زبردست۔ بہٕ اَنہٕ رۄہنہٕ پھوٚل اَکھ، تَتھ کَرٕ بہٕ لۄکٕٹۍ لۄکٕٹۍ پیٖس تہٕ سجاوَن بہٕ یہِ اَمی سۭتۍ۔ تہٕ تیار چھُ سون یہِ ٹھوٗلہٕ ژیوٚٹ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ ٹھوٗلہٕ ژیٚٹِنۍ پسنٛد آمٕژ تہٕ تُہۍ تہِ بنٲیِو۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔